اِنسان یُس غٲبت آسہِ دُنیاہَس منٛز کران، اگر یہِ دُنیاہَس منٛز نیک اعمال اوس کران، پگاہ ییٚمہِ وقتہٕ محشرُک مٲدان آسہِ، رۄبِ ذوالجلال ییٚمہِ وقتہٕ أمِس کھڑا کرِ، حساب کتاب شروع گژھِ، أمۍ سُنٛد نامہ اعمال یی کھولنہٕ۔ ییٚمۍ آسن واریاہ بہتر عملہٕ کٔرمٕژ، یِمن عملہٕ کٮ۪ن بُنیادن پٮ۪ٹھ گژھِ أمِس طے کہِ یہِ گژھِ جنتس منٛز۔ یُتھُے یہِ جنتس منٛز یی سوزنہٕ، جنتس کُن یی سوزنہٕ، نفر گژھِ کھڑا پٔتۍ کِنۍ، یا اللہ، میون معاملہٕ کٔرِن یہِ حل گۄڈٕنٮ۪تھ۔ کیٛاہ معاملہٕ چھُ؟ ییٚمۍ چھِ أمِس غٲبتہٕ کٔرمٕژ۔ گژھِ کیٛاہ؟ اَتی گژھِ اکھ اکھ نفر کھڑا، ییٚمۍ چھِ میٲنۍ غٲبت تہِ کٔرمٕژ، میٲنۍ غٲبت تہِ کٔرمٕژ، میٲنۍ غٲبت تہِ کٔرمٕژ۔ ییٚلہِ واریاہ نفری کھڑا گژھن، تَتہِ چھُ بدلہٕ دیُن پیٖنتِس پیٖنتِس۔ تَتہِ اگر کٲنٛسہِ، یہِ ہسا یہِ، ہٮ۪نٛگو بغٲر ژھاوجہِ آسہِ ٹھوٚل، ہٮ۪نٛگہٕ دارِ ژھاوجہِ اگر ٹھوٚل آسہِ لٲجمٕژ کَس، بغٲر ہٮ۪نٛگو ژھاوجہِ، پگاہ یی قیامتس منٛز تَس تہِ ہٮ۪نٛگ کرنہٕ، اَتا ژٕ کر سا ٹھوٚل واپس۔ اِنسان سٕنٛز چھِ دٔلیٖلٕے کینٛہہ، حالانکہِ جانور بنیو میٚژ، اِنسان سٕنٛدِ خٲطرٕ آو دُنیا بناونہٕ، اِنسان سٕنٛدِ خٲطرٕ آسہِ تَتہِ محشر تہِ قٲیِم، اِنسان سٕنٛدِ آسہِ حساب کِتاب تہِ، اِنسان سٕنٛدِ خٲطرٕ آسہِ جنت جہنم تہِ، ییٚمِس یا بخشن کُنہِ چیٖزس۔ ییٚلہِ تمام نفری کھڑا گژھن، یِم چھِ سٲنۍ غٲبت کٔرمٕژ، وۄنۍ کیٛاہ کرِ یہِ؟ وۄنۍ چھُ تَتہِ بدلہٕ دیُن، بدلہٕ کیٛاہ یی کرنہٕ؟ بدلہٕ یی یِتھ کٔنۍ دِنہٕ کہِ ییٚلہِ اکھ نفر کھڑا گژھِ، وَن سا، یِم چھِ چٲنۍ غٲبت کرنہٕ، ییٚمہِ سٕنٛدِ اعمالہٕ منٛز، ییٚمہِ سٕنٛدیو نیک اعمالو منٛز یِن نیک اعمال کڑنہٕ، یِم یِن ہُمِس دِنہٕ۔ تٔمۍ سٕنٛدۍ گٔے تَس سٕنٛدِ غٲبتہِ بدلہٕ، گوٚو بیٛاکھ نفر کھڑا، وُنہِ چھِ کینٛہہ عملہٕ موٗجوٗد، کَڑٮ۪کھ یِم عملہٕ، کَرٮ۪کھ ہُمِس حوالہٕ۔ بیٛاکھ نفر گوٚو کھڑا، وُنہِ چھِ کینٛہہ نیک اعمال موٗجوٗد، کَڑٮ۪کھ بیٚیہِ یِم عملہٕ، کَرٮ۪کھ ہُمِس حوالہٕ۔ نتیٖجہٕ گوٚو یِتھ کٔنۍ، ییٚمہِ سٕنٛدۍ نیک اعمال مۄکلے سٲری، مگر نفری چھِ وُنہِ، یِہٕنٛز غٲبت چھِ دُنیاہَس منٛز کٔرمٕتۍ، تِم چھِ وُنہِ موٗجوٗد۔ بیٛاکھ نفرا گوٚو کھڑا، میٛٲنۍ غٲبت تہِ چھِ، نیک اعمال روٗدۍ نہٕ موٗجوٗد کِہیٖنۍ۔ وُنہِ دِن تَس سٕنٛدِس خزانَس نظر، تَس سٕنٛدِس نامہ اعمالَس نظر، تَس کٕم بُرٲیی چھِ، تَس سٕنٛز بُرٲیی تُلٕنۍ، کَرٕنۍ أمِس کُن ٹرانسفر۔ ییٚلہِ لاسٹَس پٮ۪ٹھ نتیٖجہٕ نیرِ، ییٚمِس اَسہِ نیک اعمالَن ہُنٛد یُس یہِ خزانہٕ چھُ، نیک اعمالَن ہُنٛد یُس یہِ کِتاب آسہِ، یہِ آسہِ زیٖرو، یہِ آسہِ زیٖرو۔ اور ییٚلہِ أمۍ سٕنٛدِ بُرٕ اعمالَن کُن وُچھ، یہِ ہسا یہِ اعمالِ بدن کُن وُچھُن، یِمن آسہِ نہٕ کانٛہہ شمارا کِہیٖنۍ۔ اللہ تبارک و تعالیٰ وَنہِ، یہِ تُلیُن، یہِ ترٛٲیُن جہنمس منٛز۔ یہِ کَمیُک سزا چھُ؟ یہِ چھُ دُنیاہس منٛز کٲنٛسہِ ہٕنٛز غٲبت کرنُک۔